مجھ تہٕ بیٚنہِ بیٚیہِ بہٕ زینان کَران حظ بٕے بیٚیہِ کُس چھُ زینان تہٕ اگر بہٕ یَتھ شَلفَس پٮ۪ٹھ تھاوٕ چیٖز مےٚ چھِ پَیی کُس چیٖز کَتٮ۪ن چھُ آسان بہٕ چھُس گژھان تہٕ نِوان یہِ ہَسا یہِ مےٚ چھُ اَتھ سۭتی تَران فِکرِ کُس چیٖز کَتٮ۪ن مگر ناو چھُنہٕ مےٚ وۄتھان کینٛہہ اگر بہٕ یہِ ہَسا یہِ ہوتٮ۪ن تھاو مِثال سامِچ مےٚ چھِ پَیی یہِ ہَسا یہِ سامِچ چھُ ہُتٮ۪ن تہٕ چھا ہوتٮ۪ن بہٕ چھُس گژھان تہٕ اَنان